ٹاٹھیو بچو، أسۍ چھِ ٲٹھمہِ جمٲژ ہُنٛد سبق پران، ماچھ تُلرِ۔ آز چھُ اَسہِ اَمیُک بیٛاکھ سوال کَرُن۔ سوال چھُ، کرٛاوتٮ۪ن ہُنٛد استعمال چھُ ترٛٮ۪ن کالَن منٛز سپدان۔ کال کیٛاہ گوٚو؟ کال گوٚو وقت، زمان۔ مثال، اوترٕ اوس موٚزوٗرو جلوٗس کوٚڑمُت۔ سُہ اوس پَرُس دِلہِ گوٚمُت۔ مےٚ کھیوٚو راتھ صُبحَس ۂرسہٕ۔ اکرم صٲبَن پَرنٲوۍ أسۍ ٲدۍ نوٚو سبق۔ ہیٚرمٮ۪ن جُملَن منٛز چھُ اوس، کھیوٚو، پَرنٲوۍ کرٛاوٕتۍ پَتھ کالٕچ عمل ہاوان۔ اَمیُک مطلب گوٚو، اَتہِ چھُ کٲم کَرنُک تعلُق گُزریمتِس وقتَس سۭتۍ، سُہ وقت یُس پَتھ کُن چھُ گوٚمُت۔ گرٛامر حِساب گوٚو یہِ پَتھ کال۔ وٕچھ سا، تۄہہِ آسیو پوٚرمُت، اِنٛگلِشَس منٛز چھُو تُہۍ پَران present tense, past tense, future tense، اُردوَس منٛز چھِ أسۍ پَران ماضی، حال، مُستقبِل۔ یِتھَے کٔنۍ چھِ اَتھ کٲشِر پٲٹھۍ وَنان پَتھ کال، اَز کال تہٕ یِنہٕ وول کال۔ پَتھ کال گوٚو پاسٹ ٹٮ۪نٕس، ماضی۔ شُرۍ چھِ سبق پَران، أسۍ چھِ کھٮ۪وان بَتہٕ، آز چھُ پٮ۪وان روٗد، پانٛپرٕ چھُ کۄنٛگہٕ باپتھ مشہوٗر، میون مول چھُ پَرناوان۔ ہیٚرمٮ۪ن جُملَن منٛز وٕچھو زِ کٲم چھِ وٕنۍکٮ۪نسٕے سَپدان۔ گرٛامرَس منٛز چھِ اَتھ وَنان اَز کال۔ گرٛامرَس منٛز چھِ اَتھ وَنان اَز کال۔ یَتھ جُملَس منٛز کرٛاوتٕچ حرکت موجوٗد زمان ہاوان آسہِ، تَتھ چھِ وَنان اَز کال، گوٚو پرٛٮ۪زنٛٹ ٹٮ۪نٕس۔ گوٚو حال وَنو أسۍ اُردو پٲٹھۍ۔ ییٚلہِ کرٛاوتٕچ حرکت یِنہٕ وٲلِس زمانَس بیان آسہِ کران، تَتھ چھِ یِنہٕ وول کال وَنان۔ گوٚو فیوٗچر ٹٮ۪نٕس، مُستقبِل۔ پگاہ آسہِ تاپھ، مامہٕ ٹوٹھ واتہِ نَوِ ہفتہٕ، سونٛتہٕ کٲلۍ پھۄلَن پوش۔ یِم گوٚو یِنہٕ وول کال۔ وۄنۍ چھِ اَسہِ یِمو جُملو منٛز ژارُن پَتھ کال، پاسٹ ٹٮ۪نٕس، اَز کال، پرٛٮ۪زنٛٹ ٹٮ۪نٕس تہٕ یِنہٕ وول کال، فیوٗچر ٹٮ۪نٕس۔ وٕچھ سا، یہِ کَرو أسۍ۔ سُہ یی کٲلۍ کٮ۪تھ۔ گوٚو، تَس چھُ پَگاہ نہٕ کینٛہہ، کٲلۍ کٮ۪تھ یُن۔ گوٚو، یہِ چھُ یِنہٕ وول کال۔ أسۍ گژھو پَگاہ پہلگام۔ گوٚو، پَگاہ چھُ اَسہِ گژھُن۔ یہِ تہِ چھُ یِنہٕ وول کال۔ اوترٕ اوس سَخ گرم۔ گوٚو، یہِ دۄہا چھُ پَتھ کُن گوٚمُت۔ اوترٕ چھُ اوسمُت گرم، گوٚو پَتھ کال۔ مےٚ کوٚر بٲتھ یاد۔ گوٚو، مےٚ چھُ کوٚرمُت بٲتھ یاد کَرتام، یہِ تہِ چھُ پَتھ کال۔ اگر بہٕ وَنہٕ ہا بہٕ کَرٕ بٲتھ یاد یا مےٚ چھُ کَرُن بٲتھ یاد، مگر مےٚ چھُ کوٚرمُت یاد، یہِ گوٚو پَتھ کال۔ بہٕ چھُس وارِ سَگ دِوان، گوٚو وٕنکیٚنَسٕے چھُس بہٕ دِوان، یہِ کٲم چھُس بہٕ وٕنکیٚنَس کَران۔ گوٚو اَز کال۔ ٹٲٹھۍ صٲب اوس نٮ۪ماز پَران۔ ٹٲٹھۍ صٲب اوس نٮ۪ماز پَران، گوٚو پَتھ کال۔ سُہ چھُ کٲشُر بولان، گوٚو اَز کال۔ پَرُس اوس سٲنِس سکوٗلَس منٛز ساینَس مٲلہٕ لاگنہٕ آمُت، گوٚو پَتھ کال۔ لوٗکھ چھِ عیٖد گاہ کُن پَکان، گوٚو وٕنکیٚنَس چھِ تیٚلہِ لوٗکھ عیٖد گاہ کُن پَکان، گوٚو اَز کال۔ تِمو لوٚن دانہِ، گوٚو تِمو چھُ لوٚنمُت دانہِ، گوٚو پَتھ کال۔ پَتہٕ چھُ اَسہِ بیٛاکھ سوال، یِم ناوٕدۍ کٔرِو جُملَن منٛز استعمال، یُتھ یہِ نَنہِ زِ یِم چھا نر صوٗرتَس منٛز استعمال سَپدان کِنہٕ مادٕ صوٗرتَس منٛز۔ گۄڈٕنیُک گوٚو تُلرِ۔ تُلرِ چھِ ماچھ دِوان۔ گوٚو تُلرِ چھِ مادٕ۔ کارکُن چھِ کارکُن۔ کارکُن چھِ کامہِ لٔگۍمٕتۍ۔ گوٚو نر۔ ٹھوٗل۔ ٹھوٗل چھُ نیٚبٕرۍ کِنۍ سفید آسان۔ گوٚو نر۔ آگُر۔ تُلرِ چھِ ماچھُک آگُر۔ گوٚو نر۔ گرمی۔ آز چھِ سخ گرمی۔ گوٚو مادٕ۔ گَن۔ ماچھ گَن چھُ واریاہ بوٚڑ۔ گوٚو نر۔ آب۔ آب چھُ بے رنٛگ۔ گوٚو نر۔ کھٮ۪و یوٗر۔ کارکُن تُلرِ چھِ کھٮ۪و یوٗر اَنان تہٕ یہِ تہِ گوٚو نر۔ تہٕ بچو، أتھۍ سۭتۍ مۄکلیو اَسہِ یہِ ماچھ تُلرٮ۪ن ہُنٛد یہِ سبق تہِ۔ تہٕ اِنشاء اللہ پگاہ پَرو أسۍ پَتہٕ بیٛاکھ سبق کیٛاہ آسہِ، تہٕ تُہۍ لیکھِو یہِ کامہِ ہن پنٛنہِ کاپی پٮ۪ٹھ تہٕ صُبحَس پَرو أسۍ اِنشاء اللہ پَتہٕ بیٛاکھ سبق۔